اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس معلم نذیر احمد، UPS ترکہٕ پورِ پٮ۪ٹھ۔ آزٕ سٔتمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ ہُنٛد سبق نمبر 13، ییٚمیُک ناو پلاسٹک چھُ۔ اَمہِ سبقُک دوٚیِم حصہٕ ییٚمہِ ویڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوُن یژھان۔ ٹاٹھیو گوٚبرو، أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان۔ مٔلۍ ہٮ۪تھ چھِ خۄشوٕنٮ۪ن پلاسٹک تہٕ پالیٖتھیٖن ٹھیلن منٛز گرٕ واتناوان۔ تۄہہِ آسہِ وُچھمُت زِ پتہٕ چھِ أسۍ یِم ٹھیلہٕ دٔرِتھ دِوان۔ ٹاٹھیو گوٚبرو، سبزی اَنو، کانٛہہ چیٖز ہٮ۪مو أسۍ بازرٕ، ماز اَنو، مٮ۪وٕ اَنو، گرٕ واتنٲوِتھ چھِ تِم أسۍ استعمال کران تہٕ ٹھیلہٕ چھِ دِوان نٮ۪بر دٔرِتھ، یِمن موم جام چھِ أسۍ وَنان۔ گرٕ منٛز نیرن وول ژھۄٹھ، ہُریومُت کھٮ۪ن چٮ۪ن، پلو زچہِ، ژایرُن، شِستٕر کھنٛجہِ تہٕ پلاسٹک چیٖز تہِ چھِ دِوان نٮ۪بر دٔرِتھ۔ ٹاٹھیو گوٚبرو، تۄہہِ آو سمجھ؟ پلو آسہِ اَسہِ، پرٛون گژھِ، دِمو نٮ۪بر دٔرِتھ۔ کھٮ۪ن چٮ۪ن ییٚلہِ ہُرِ، یہِ چھِ دِوان أسۍ نٮ۪بر دٔرِتھ۔ شِستٕر کھنٛجہِ چھِ دِوان نٮ۪بر دٔرِتھ۔ سبزی ژاران، یہِ تَتہِ ژارُن نیرِ، سُہ تہِ دِوان نٮ۪بر دٔرِتھ۔ یِم سٲری چیٖز چھِ گٔلِتھ تہٕ ہوٚژِتھ میٚژِ شرٛپان۔ ٹاٹھیو گوٚبرو، یِم سٲری چیٖز چھِ میٚژِ شرٛپان۔ شِستٕر کھنٛج چھُ لگان کھَے، اما پوٚز پالیٖتھیٖن ٹھیلہٕ، یِمن عام لُکھ موم جام ٹھیلہٕ وَنان چھِ، تہٕ پلاسٹک چیٖز چھِنہٕ ہرگِز گلان تہٕ ہۄژان۔ ٹاٹھیو گوٚبرو، دَپان یُس یہِ پالیٖتھیٖن بیگ، یِمن أسۍ موم جام ٹھیلہٕ وَنان چھِ، یا پلاسٹکُک کانٛہہ چیٖز آسہِ، پَتہٕ آسہِ دیُتمُت اَسہِ نٮ۪بر دٔرِتھ، یِم چھِنہٕ نہ شرٛپان، نہ چھِ گلان تہٕ نہ چھِ ہۄژان۔ تِم چھِنہٕ دَزان تہِ سہل سہل۔ دَپان پالیٖتھیٖن بیگن أسۍ، ییٚلہِ أسۍ یِمن پلاسٹک کھنٛجن أسۍ نار دِمو، یِم چھِنہٕ دَزان تہِ سہل سہل کینٛہہ۔ اگر دَزن تہِ، تیٚلہِ چھُ تیُتھ دُہ پٲدٕ کران۔ یعنی دَپان اگر ہسا یِم دَزن تہِ، گۄڈٕ چھِنہٕ دَزٲنی، ییٚلہِ وۄنۍ دَزن، دَپان اگر ہسا یِم دَزن تہِ، تیٚلہِ چھُ تیُتھ دُہ پٲدٕ کران، یُس أنٛدۍ پٔکِس منٛز روزن واجٮ۪ن زُو زُریژن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر چھُ۔ ٹاٹھیو گوٚبرو، یہِ چھِنہٕ دَپان یہِ دُہ، اگر یہِ موم جام ٹھیلہٕ دَزان تہِ چھِ، تیُتھ دُہ چھُ پٲدٕ کران، یِم ہسا اِنسانَے یوت نہٕ کینٛہہ، دَپان أنٛدۍ أنٛدۍ یِم تہِ زُو زٲژ چھِ، جانور چھِ، کُلۍ چھِ، دَپان پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھُ یہِ، کانٛہہ تہِ حیوان، تِہنٛدِ خٲطرٕ چھُ یہِ مُضِر یہِ دُہ آسان۔ یِم ٹھیلہٕ چھِ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر کران۔ اگر وۄنۍ دِمو دٔریاوَس دٔرِتھ، کۄلَن دٔرِتھ، دَپان یِمَن چھُ یہِ ٹھوٚر کران اَتھ آبَس۔ ٹھوٚر کران، پیداوار دِنہٕ وٲلِس زٔمیٖنَس چھُ بے بو بناوان۔ دَپان اگر ہسا پیداوار أسۍ ترٛاوو یہِ زٔمیٖنَس منٛز، کھیتَن منٛز ترٛاوو کُنہِ جایہِ، تَتھ زٔمیٖنَس تہِ چھُ یہِ ژھٕنان بنجر بنٲیِتھ۔ یَتھ یَتھ جایہِ آب رُکان چھُ، تَتہِ چھِ مَچھِ تہٕ مٔہۍ گژھان پٲدٕ۔ یَتھ یَتھ جایہِ یہِ موم جام ٹھیلہٕ رُکاوان چھُ آبَس، پَتہٕ چھِ اَتھ آبَس مُشُک کران، تَمہِ پَتہٕ چھِ اَتھ گژھان کٲم، وۄتھان چھِ مٔہۍ تہٕ مَچھِ، یِم بٮ۪مارِ چھِ کران، یِم بٮ۪مارِ چھِ پھٲلاوان۔ تَمہِ سۭتۍ چھِ پَتہٕ بٮ۪مارِ پھٲلان۔ ٹاٹھیو گوٚبرو، أزکِس یَتھ ویٖڈیوَس منٛز گوٚو یُتُے۔ اِنشاءاللہ پگاہ واتناوو ییٚمی سبقُک ترٛیٚیِم حصہٕ تۄہہِ تام۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔ اللہ حافظ۔